ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، کیٛازِکہِ اگر یہِ بچہِ گُزریو، اللہ تعالیٰ رٔچھِن تَمہِ نِش، اگر یہِ نِچ گُزرے۔ السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک عورت کے بارے میں، جس کی ڈلیوری ہو جاتی ہے، وہ ایک لڑکی کو جنم دیتی ہے۔ دوستو، جب وہ اس لڑکی کو جنم دیتی ہے، پھر وہ دودھ دینے سے اسے منع کرتی ہے۔ دوستو، وہ اس لڑکی کو دودھ دینے سے کیوں منع کرتی ہے؟ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ آخر یہ اس بچی کو دودھ کیوں نہیں دیتی ہے؟ آخر اس بچی کا کیا خطا ہے جس کی وجہ سے اس کو دنیا میں آنے سے پہلے ہی سزا ملتی ہے؟ دوستو، ویڈیو کو اینڈ تک ضرور دیکھنا، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ آخر بات ہے تو ہے کیا؟ آخر یہ ماں اپنی بیٹی کو دودھ کیوں نہیں دیتی ہے؟ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے اپنے بھائی کے چینل کو آج ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ ویٖڈیو چھُس بہٕ وٕنکیٚن اَمہِ موٗجوٗب پایدٔلۍ بَناوان کہِ ویٖڈیو اَکھ وٕچھ مےٚ وٕنکیٚن، وٕنکیٚن گوٚو سیٖن اَکھ گوٚو پانٛپر ہسپتالَس منٛز۔ وٕنکیٚن چھُس پانٛپر ہسپتال چھُس بہٕ پانہٕ تہِ، مےٚ ٲس پانہٕ ییٚتہِ پیشَنٹ بیٚنہِ ایڈمِٹ تہٕ بہٕ تہِ اوسُس۔ ییٚتہِ چھُ گوٚمُت، ییٚتہِ چھُ وٕنکیٚن اَکھ لیڈی اَکھ، تٔمِس چھِ ڈیٚلؤری گٔمٕژ وٕنہِ، تٔمِس چھِ کوٗر زامٕژ۔ مگر أمِس چھُ اوسمُت ہسبنٛڈَس سۭتۍ ڈایوٲرٕس گوٚمُت۔ أمِس چھُنہٕ ہسبنٛڈَس سۭتۍ اوسمُت وٕنکیٚن صلح کینٛہہ، أمِس چھُ اوسمُت ڈایوٲرٕس آز برونٛٹھ 5 رٮ۪تھ گوٚمُت۔ وۄنۍ وٕچھِو تُہۍ، یہِ کۭژاہ چھِ یہِ موج بَنان بے رحم، یہِ چھَنہٕ أمِس بَچَس دۄد وٕنکیٚن دِوان کِہیٖنۍ نہٕ۔ مطلب، أمِس چھِ ڈاکٹر کَران زارٕ پار، أمِس چھِ لُکھ کَران زارٕ پار، أمِس بَچَس دِ سا دۄد۔ مگر یہِ چھَنہٕ أمِس بَچَس دۄد دِنہٕ خٲطرٕ تیار کِہیٖنۍ۔ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، کیٛازِکہِ اگر یہِ بَچہِ گُزریو، اللہ تعالیٰ رٔچھِن تَمہِ نِش، اگر یہِ نِچ گُزرے، أمِس ماجہِ، أمِس سۭتۍ تہٕ بیٚیہِ چھِ یِمَن پھَش تہٕ بیٚیہِ اوس أمِس شاید یہِ لٔڑکی ہُنٛد بوے۔ یِمَن گوٚژھ وُلٹہٕ سزا دیُن۔ تُہۍ وٕچھِو ویٖڈیو، بہٕ ہاوٕ تۄہہِ ویٖڈیو کِلِپ کَنٹِنیوٗ سٲرٕے۔ تُہۍ وٕچھِو کِتھ کٔنۍ چھِ یِم، مطلب، بہٕ چھُس یِمَن رِکویسٹ کَران، أسۍ چھِ یِمَن زارٕ پار کَران، أمِس نِچہِ ییٖتو وٕنکیٚن دۄد۔ مگر یِم چھِنہٕ أمِس نِچہِ دۄد دِنہٕ خٲطرٕ تیار کِہیٖنۍ۔ مطلب، یہِ چھِ شرم سانہِ خٲطرٕ۔ اِنسٲنیت چھَنہٕ وۄنۍ کِہیٖنۍ کشمیٖرَس منٛز۔ یہِ گوٚو ظُلُم، مطلب، یہِ چھُ پانٛپر ہسپتالَس منٛز چھُ وٕنکیٚن یہِ کیس گوٚمُت۔ پانٛپر ہسپتال چھُ یہِ چلان۔ مطلب، اَکھ موج چھِ دَپان، أکِس موج چھِ آسان أکِس بَچہِ پٮ۪ٹھ شفقت اَکھ۔ مطلب، موج چھِ آسان سُہ سایہِ ییٚتٮ۪ن، مطلب، ہر کانٛہہ مُصیٖبت ییٚمہِ ساتہٕ آسان چھِ، تَمہِ ساتہٕ چھِ اَکٕے موج پَنٕنۍ آسان، یۄس موج پَنٕنۍ چھِ سۭتۍ آسان۔ مگر وٕنکیٚن چھُ یہِ تیُتھ سیٖن اَکھ، مطلب، مےٚ چھُ وَدُن یِوان تۄہہِ سۭتۍ یہِ شِیر کَتھ کَران کَران تہِ۔ موج چھَنہٕ أکِس کورِ بَچہِ دۄد دِنہٕ خٲطرٕ تیار کِہیٖنۍ۔ کوٗر چھِ خٲلی صُبحن زامٕژ، وٕنکیٚن تام چھِ کوٗر فاقے، تٔمِس چھِ دِوان أسۍ، تٔمِس دِژاو وۄنۍ اَسہِ نیٚبرِم دۄد، مگر تٔمِس چھُنہٕ سُہ دۄد وَیان کِہیٖنۍ نہٕ۔ مطلب، یہِ گوٚو ظُلُم، مطلب، یہِ گوٚو ظُلمُک انتہا۔ ایک ماں ہو نا، بچہ پیدا کیا، یہ جانتے ہو بچہ پیدا کیا، دودھ نہیں دیا۔ آپ انسان ہو؟ انسان ہے، حیوان نہیں ہے، یہ انسان ہی ہے۔ جب وہ حیوان ہوتا ہے، یہ انسان کیا کرے گا؟ تُہۍ ٲسِو یَتھ ویٖڈیوَس منٛز وٕچھان، یہِ چھُ ریڈ کَلَر شٲرٹ لٲگِتھ تہٕ بیٚیہِ چھُ یہِ بلیک کَلَر فراک یَزار لٲگِتھ۔ یہِ چھُ أمِس لٔڑکی شاید بوے، بیٚیہِ چھِ یہِ لٔڑکی موج۔ اَمیُک ذِمہٕ وار چھِ یِمَے، کیٛازِ یِم تہِ چھِنہٕ بِلکُل دِوان أمِس بَچَس دۄد دِنہٕ کِہیٖنۍ۔ أسۍ چھِ یِمَن زارٕ پار کَران، مگر یِم چھِنہٕ مانان دۄد أمِس دیُن کِہیٖنۍ۔ اس لیے کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، زیادٕ کھۄتہٕ زیادٕ کٔرِو یہِ ویٖڈیو شِیر، تِکیٛازِ یِمَن پٮ۪ٹھ گٔژھ سٮ۪ٹھاہ ایٚکشَن یِنۍ تُلنہٕ، یِمَن پٮ۪ٹھ گٔژھ واریاہ زیادٕ پرٛابلِم گژھٕنۍ۔ اگر أمِس بَچَس کینٛہہ ڈیتھ ویتھ گٔے، یِمَن گوٚژھ وُلٹہٕ سزا یُن دِنہٕ۔ یہِ چھُ رِکویسٹ کَران أسۍ سارنٕے، یہِ ویٖڈیو کٔرِو شِیر، کم سے کم یہِ ویٖڈیو گوٚژھ وایرل گژھُن۔ اگر پگاہ أمِس بَچَس گوٚو کینٛہہ، أمِس ذِمہٕ وار گژھِ أمۍ سٕنٛز موج تہٕ بیٚیہِ أمۍ سٕنٛدۍ گَرٕ وٲلۍ یِنۍ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔